अस्सलाम वालेकुम नाजरीन, प्रोग्राम कोरोना वायरस से मुकाबला के इस खसूसी सीरीज़ के एक और शुमारे में आपका इस्तकबाल और खैर मकदम। नाजरीन, मुकाबले के काफ़ी सारे पहलू हैं। हमारा मकसद यही है कि हर पहलू से आपको आगाह किया जाए, हर महाज पे, हर सिरे पे, हर फ्रंट पे क्या कुछ किया जा रहा है इस वबा से निमटने के लिए, किस तरह के इंतज़ामात हैं, किस तरह के अरेंजमेंट्स हैं, इसके बारे में आप तक जानकारी पहुँचाई जाए। यही हमारा मकसद है और इसी मकसद के लिए हम अपने प्रोग्राम में आला ओहदेदारान को, मुतल्लिकीन को, माहिरीन को दावत देते हैं और उन्हीं की ज़बानी मुख्तलिफ जो नुक्ते हैं उनकी वजाहत तलब करते हैं और आपकी मालूमात में इजाफ़ा हो जाता है। आज रुख करते हैं डिस्ट्रिक्ट बडगाम का। डिस्ट्रिक्ट बडगाम में महकमे सेहत की तरफ से किस तरह के अरेंजमेंट्स हैं, किस तरह की मनसूबा बंदी है, किस तरह की प्लानिंग है इस कोविड-19 से मुकाबला करने के लिए। आज बात करेंगे इसी मौजू के बारे में और बात करने के लिए हमारे स्टूडियो में मौजूद हैं चीफ मेडिकल ऑफिसर बडगाम डॉक्टर तजम्मुल हुसैन खान साहब। डॉक्टर साहब, आपका इस्तकबाल और खैर मकदम प्रोग्राम में। अस्सलाम वालेकुम। वालेकुम सलाम। डॉक्टर साहब, सबसे पहले तो ये जो कोविड-19 की ये आलमगीर वबा, इसने पूरी दुनिया को अपनी गिरफ्त में ले लिया और इवन द कंट्रीज विद द बेस्ट हेल्थ केयर सिस्टम दे पेरिश्ड, उनको बहुत ही मुश्किल हुई इस वबा से मुकाबला करने में। तो जैसे ही ये वबा हमारी वादी में आई और आपने भांप लिया कि अब ये फैल रही है, तो किस तरह के अरेंजमेंट्स डिस्ट्रिक्ट बडगाम में किए गए, वहाँ की जो हेल्थ केयर फैसिलिटीज़ हैं और जो कोविड वेलनेस सेंटर्स कायम किए गए और जो भी इंतजामात किए गए, उसके बारे में हमें थोड़ा ओवरव्यू दीजिए। जिला बडगाम के बारे में मैं आपको ये बताना चाहता हूँ कि आपकी वसातत से, क्योंकि मुझे चंद ही दिन हो गए वहाँ पे ज्वाइन किए हुए एज CMO बडगाम, क्योंकि इससे पहले मैं CMO बांडीपोरा था जी। तो मैंने 30 तारीख शाम को ज्वाइन किया। इस हवाले से मैं जहाँ तक मेरी जानकारी है, इन दिनों में ही यहाँ पे हमारे कंट्रोल रूम्स हैं, 2 डिस्ट्रिक्ट कंट्रोल रूम्स जी। एक डिस्ट्रिक्ट कंट्रोल रूम हमारे ऑफिस में है जो हमारे हेल्थ डिपार्टमेंट दिखता है, दूसरा कंट्रोल रूम जिसकी देखभाल करते हैं, विच इज़ अंडर द सुपरविजन ऑफ द एडमिनिस्ट्रेशन, जो डिस्ट्रिक्ट एडमिनिस्ट्रेशन है, डिस्ट्रिक्ट मजिस्ट्रेट बडगाम देखते हैं। तो चूँकि हमारे पास ब्लॉक्स 10 हैं इस ज़िले में, हेल्थ ब्लॉक्स, तो हर एक ब्लॉक में हमने एक कंट्रोल रूम कायम किया है जो कि 24/7 काम करते हैं। और हमारी रैपिड रिस्पांस टीम्स हैं वो 11 हैं और विलेज लेवल सर्वेलेंस टीम्स हैं वो 624 है। तो ये सारी जो चीज़ें हैं, डिस्ट्रिक्ट कंट्रोल रूम, ब्लॉक कंट्रोल रूम, रैपिड रिस्पांस टीम्स एंड विलेज लेवल सर्वेलेंस टीम्स, ये क्या करते हैं कि ये 24 घंटे इंटू 7 दिन वो काम करते हैं। तो अब टच में रहते हैं, क्योंकि कंटैक्ट्स को उठाना होता है या पॉजिटिव केसेस आते हैं उसकी वो या बाकी जानकारी जो इसके मुंसलिक जो भी है, तो वो कंपाइलेशन करते हैं और या पॉजिटिव केसेस जो भी डिक्लेयर होते हैं जिनकी हम टेस्टिंग फैसिलिटी पे हम भेजते हैं, एंड दे वर्क ऑन इट, वो इसके लिए काम करते हैं। तो इसके हवाले से और मैं आपकी जानकारी से अपने मौजूद लोगों को वहाँ के उनको ये बताना चाहता हूँ कि हमारे पास एडमिनिस्ट्रेटिव क्वारंटीन फैसिलिटीज़ हैं वो 30 तक है और कोविड वेलनेस सेंटर्स वो 8 हमारे पास है। तो इंशाल्लाह ताला हमने कोविड वेलनेस सेंटर को डेजिग्नेटेड कोविड केयर सेंटर्स भी बनाए हैं, डेडिकेटेड कोविड केयर सेंटर्स और डेडिकेटेड कोविड हॉस्पिटल्स भी कुछ कायम करने जा रहे हैं और जिनके काम का हमने किया हुआ है और चालू भी कुछ हुए हैं इंशाल्लाह। जो ये सर जो डेडिकेटेड आपने कोविड सेंटर्स की बात की या फिर कोविड वेलफेयर सेंटर्स की बात की, तो हमें ये बताइए जो कोविड वेलनेस सेंटर्स हैं, हमें ये बताइए कि ये कहाँ पे वाक़ा हैं, इनकी लोकेशन में क्या ये ध्यान रखा गया है कि जो आपके इलाका जात हैं डिस्ट्रिक्ट बडगाम में, तो सभी लोगों की मतलब विसिनिटी में ही हो, उनको ज़्यादा सफ़र ना करना पड़े, उनको ज़्यादा इसके लिए ट्रैवल ना करना पड़े, तो इस चीज़ का ध्यान रखा गया है इसमें? डेफिनेटली ये बात तो ज़रूरी है कि हमको देखना पड़ेगा कि ताकि पूरा जो जिला है वो इसमें आ जाए, कि वो ताकि आपको तो पता ही है कि पहाड़ी इलाके भी सभी लोगों के रीच में आ जाए जी। That we have kept under consideration along with the district administration जो है उसकी वसातत से it's not only हमारा डिपार्टमेंट, हमको पुष्ट बनाई है डिस्ट्रिक्ट एडमिनिस्ट्रेशन की। नो डाउट
کا تو اس میں بہت کلیدی رول ہے ان کا بھی، لیکن سب یہ ہمارے پاس 665 بیڈ ٹوٹل ڈسٹرکٹ میں ہے کووڈ کیئر سینٹرز، کووڈ کیئر سینٹرز کے بارے میں آپ کو بتانا چاہتا ہوں. یہ ہم نے گورنمنٹ پالی ٹیکنک کالج ہمارا ناگام ہے وہاں پہ ہے، انڈسٹریل ٹریننگ انسٹیٹیوٹ چار شریف میں ہے، تو نرسنگ کالج چار شریف میں ہے، ہوٹل کانگپوش یوسمرگ یا ٹی آر سی یوسمرگ، یہ دو جگہیں ساتھ ساتھ ہی ہیں، اس لیے یہ ان دونوں کو ہم نے کلب کیا ہے. تو ڈائٹ بیروا ہے جو بیروا کو ٹچ کرے گا، ماگم کو ٹچ کرے گا، خاگ کو ٹچ کرے گا. یہاں سے ناگام ہے، چاڈورا ہے اور چار شریف ہے، وہ جو میں نے پہلے بتایا آپ کو جو جن کے بارے میں آپ کو وہ اس کو یہ کیٹر کرے گا. ٹارگٹ پی ایم ٹی نوگام اور گیسٹ ہاؤس دودھ پتری خان صاحب کے لیے، اور ڈگری کالج خان صاحب، وہ بڑگام کو بھی پراپر بڑگام کو بھی کیٹر کرے گا کووڈ کیئر سینٹرز کے بارے میں. جو یہ کووڈ کیئر سینٹرز ہیں ان میں فیسلٹیز کے بارے میں بھی ہمیں بتائیے گا کہ ان کو آپ نے کیسے ڈیولپ کیا، کیونکہ بہت ساری ایسی شکایات بھی تھیں کہ وہاں پہ جو نارمز ہیں، ایڈوائزریز ہیں کہ ایک بیڈ اور دوسری بیڈ کے بیچ میں کتنی دوری رکھنی ہے، ہاسپٹلز کیسے، یہ واش رومز کیسے ہونے چاہیے، ان کے کھانے پینے کا دھیان رکھنا ہے جو وہاں پہ پیشنٹس آپ رکھیں گے، تو ان چیزوں کے بارے میں بھی ہمیں بتائیے گا. آپ بات کرنا چاہتے ہیں، جانکاری لینا چاہتے ہیں جو ایڈمنسٹریٹو کوارنٹین فیسلٹیز. جی، ایڈمنسٹریٹو کوارنٹین فیسلٹیز بھی، اور یہ دوسرا ہے کووڈ کیئر سینٹرز، یہ دوسری چیز ہے. ایڈمنسٹریٹو کوارنٹین فیسلٹیز جو ہمارے پاس ہے، وہ میں نے آپ کو پہلے ہی بتایا کہ اس میں وہ ہماری 30 ہے. اس میں وہ یہ جو آپ بول رہے ہیں کہ چونکہ اتنے ہوٹلز نہیں ہیں ہمارے ڈسٹرکٹ میں، کچھ چند ہوٹلز ہیں وہاں پہ، جیسے ہوٹل میرانی ہے یا شورائے آفاق ہے، وہاں پہ بھی ہم رکھتے ہیں ٹریولرز کو، رکھتے ہیں کنٹیکٹس کو، جو پازیٹیو پیشنٹس آتے ہیں نیگیٹو بن کے، ان کو کچھ دنوں میں وہاں پہ رکھتے ہیں. تو یہ آپ صحیح بات نہیں ہے کہ وہاں پہ بیڈز کی وہ اسپیسنگ نہیں ہے یا باقی کچھ نہیں ہے، ایسا دیٹ ول گو اگینسٹ دا ایس او پیز. ہم پورا فالو کرتے ہیں ایس او پیز کا، ایسی کوئی بات نہیں. ہاں ایسا ہے کہ کئی جگہ ہمارے پاس بڑے ہالز ہیں، لیکن ہم نے پورا خیال رکھا ہے کہ تاکہ یہ ایسا نہ بن جائے کہ پھر وبالی جان ہی بن جائے. تو وہاں پہ جو لوگ پیشنٹس ایڈمٹ ہو رہے ہیں کہیں وہ آپس میں کراس کنیکشن انفیکشن نہ ہو جائے. پوری فیسلٹی پرووائڈ کی رکھی ہے ہم نے. اف وی ٹیک ہیلتھ انٹو کنسیڈریشن، وہاں پہ ہمارے ڈاکٹرس ہیں، پیرامیڈیکل سٹاف ہے، ان کی جانچ ہوتی ہے صبح شام. اگر کسی کو کچھ پرابلم ہو جائے ہم کو کال وہ کرتے ہیں اپنا سٹاف، ہم وہاں پہ اپنے اسپیشلسٹ کو بھیجتے ہیں، وہ اس کی جانچ کرتے ہیں، پھر اسی حساب سے ہم ان کی ایکشن لیتے ہیں. اگر کسی کو ہم کو ہاسپٹل شفٹ کرنا پڑتا ہے، ڈیڈیکیٹڈ ہاسپٹل جو ان کے لیے، یا کوئی چیز ان کو مطلب ٹیسٹ وغیرہ، مطلب کانسٹنٹلی آپ انسپیکٹ کرتے ہیں اور ان سے فیڈ بیک لیتے ہیں. ہمارے بی ایم اوز انسپیکٹ کرتے ہیں، ہمارے نوڈل آفیسرس ہیں اس کے لیے جو ہمارے ہیلتھ کے نوڈل آفیسرس ایڈمنسٹریشن کے بھی ہیں، ہمارے ہیلتھ کے بھی ہیں. Those nodal officers also go there and they see whether the proper facilities ان کو آتا ہے. ہم کھانا پینے کا انتظام جو بھی ہمارے ایڈمنسٹریشن نے رکھا ہے اس کا بھی ہم چیک کرتے ہیں. تو حالانکہ یہ ٹھیک ہے کہ گھر جیسا کھانا نہیں مل سکتا ہے، لیکن کیونکہ یہ وبا ہے، وبا میں تو we have to مینیج کرنا ہے، اس کو تو کمپرومائز کرنا پڑے گا. our district administration is on it کہ ان کو زیادہ سے اچھا سا ممی کی چھٹکی، ڈیڈی کی گڑیا، پل میں جو بھر دے خوشیوں سے دنیا، کھٹی میٹھی باتیں، مستی ملاقاتیں، دل میں بسی سب کے اس گھر کی بیٹیاں، ہر گھر کے ہر دل میں بسا امول تازہ، ہمیشہ فریش، اس گھر کی بیٹیاں.
اچھا سا ان کو خیال رکھا جائے, خصوصاً کھانے کے بارے میں. جی بالکل. اور بیل یہ وبا ہیوتن وۄنۍ پھہلُن پتہٕ کٔرۍ مختلف ضلعن منٛز اَسہِ ڈور ٹو ڈور سٔروے کٔرۍ, سیمپل کلیکشن کٔر. اَسہِ ؤنۍتو کہِ وٕنکٮ۪ن یۄس ٹیسٹنگ ہٕنٛز صوٗرت حال چھِ ڈسٹرکٹ بڈگامس منٛز سۄ کیاہ چھِ, کۭتیاہ ٹیسٹ چھِ وٕنکٮ۪ن یِوان کرنہٕ, ڈور ٹو ڈور سٔروے چھا چلان وٕنکٮ۪ن, کانٹیکٹ ٹریسنگ چھا أسۍ کران, پتہٕ کوٚت چھِ یہِ سیمپل سوزان؟ اتھ بارس منٛز ونہٕ بہٕ تۄہہِ زِ یُس زن تُہۍ ووٚنوُ یہِ سیمپلنگ, جی گۄڈٕنیتھٕے اوس اتہِ چوٗنٛکہِ ییٚمہِ ساتہٕ یہِ وبا پھہلیو تمہِ وِزِ ٲسۍ نہٕ ییٚتہِ ٹیسٹ گژھان کینٛہہ, یِم ٲسۍ یِم پیٚوان یِم سیمپل سوزٕنۍ نٮ۪بر. پتہٕ سٲنۍ سرکارن کوٚر اتھ پٮ۪ٹھ کٲم تہٕ ییٚمیُک أسۍ بڑٕ ممنوٗ تہٕ مشکوٗر چھِ تہِ امہِ سۭتۍ مِلیو سانٮ۪ن یِمن لُکن مِلے واریاہ سہوٗلیت, اسہِ تہِ گٔے سہوٗلیت. أسۍ چھِ کران کٲم وٕنکیٚس, سپوز أسۍ چھِ سیمپل کلیکٹ کران, سیمپلنگ ٹیٖم یُس زن سون چھُ اوٚتانۍ اوس أسۍ کران بڈگٲمۍ بلاکس منٛز ٲسۍ أسۍ کران, JNB چھِ اکھ جاے تتٮ۪تھ ٲسۍ أسۍ کران سینٹرلایز سیمپلنگ, بیٚیہِ ٲسۍ کُنہِ بلاکس منٛز گژھان سیمپلنگ أکِس بلاکس منٛز, چوٗنٛکہِ سٹاف تہِ اوس نہٕ تیوٗتاہ ٹرین آمُت کرنہٕ کینٛہہ, تہٕ یا اگر ٹرین سٹاف اوس اسہِ اوس سپیر پیٚوان سٹاف تھاوُن اتھ منٛز, کیٛازِ أسۍ ہٮ۪کو نہٕ اِکوٹے ایکسپوجر سٲرسٕے سٹافس دِتھ کِہینۍ, چوٗنٛکہِ وۄنۍ چھِ آز تہِ چھِ ییٚکیٛاہ ریناواری ہاسپٹلس منٛز سٲنۍ کینٛہہ نفر گٔمٕتۍ ٹریننگ یِمو زن نہٕ ٹریننگ ٲسۍ کران, تِم تہِ کروکھ أسۍ پتہٕ مُلوث اتھ سیمپل کلیکشنس منٛز. یہِ سیمپل کلیکشن چھُ ییٚمہِ ساتہٕ مےٚ جویِن کوٚر تمہِ پتہٕ گوٚو سٹارٹ زِ اسہِ کوٚر پوٗرٕ 10 بلاکن منٛز کٔر اسہِ سیمپلنگ سٹارٹ, انکلوٗڈنگ یُس زن ضلعہٕ بڈگام پراپر بلاک بڈگام چھُ ییٚتہِ سینٹرلایزڈ سیمپلنگ ٲس گژھان, یعنی کہِ میانہِ آفسٕکہِ تھروٗ CMO بڈگام سٕنٛدِ تھروٗ. وۄنۍ چھِ سٲری چوٗنٛکہِ سٲری 10 بلاک چھِ کران سیمپلنگ, وٕنیُک اسہِ چھُ اوسطن چھِ اسہِ دۄہس گژھان أسۍ 300+ سیمپل چھِ أسۍ کلیکٹ کران یِمن جاین. امیُک تُہۍ ترو تۄہہِ یِتھ پٲٹھۍ فِکرِ, اسہِ چھُ وُنیُک تام 63,614 سیمپل کلیکٹ کٔرمٕتۍ راتھ شامس تام, چوٗنٛکہِ آز چھُ وُنہِ اسہِ ڈاٹا پوٗرٕ یِنٕے, یہِ چھُ یِوان اسہِ راوُنڈ اباوُٹ 4-5 بجے تام, تہٕ سُہ چھُ وُنہِ یِنٕے. تہٕ امہِ منٛز یِم زن اسہِ پازِٹِو درٛاے امہِ سیمپلنگ منٛز تِم درٛاے 346. گوٚو امیُک مطلب سٲنِس ضلعس منٛز چھِ 346 امہِ قٕسمٕکۍ کیس پازِٹِو. امہِ منٛز یِم زن اسہِ ایکٹِو پازِٹِو چھِ تِم چھِ 191, تہٕ تمیُک مطلب گوٚو کہِ باقٕے چھِ ٹھیٖک گٔمٕتۍ, تِم چھِ 151 یِم زن ٹھیٖک گٔے. تہٕ اتھ منٛز گٔے اسہِ 6 ڈیتھٕ, تِمن ٲسۍ کوماربِڈِٹی, یِم زن 6 ڈیتھٕ گٔے تِمن ٲس کوماربِڈِٹی, تِمن ٲس مطلب کوماربِڈِٹی میٖنٕز تِمن اوس اکھ ٲسۍ تِم ایلڈرلی, دوٚیِم چیٖز اوس تِمن ڈایبٹیٖز, انڈرلایِنگ ایلمنٹس, اِمیونوسپریسن ٲسۍ تِمن. بالکل ڈاکٹر صٲب, ییٚتہِ ووٚنوُ تۄہہِ یِم پازِٹِو پیشنٹ, ییٚلہِ کانٛہہ پازِٹِو نیران چھُ, یِمن ہٕنٛدۍ یِم کانٹیکٹ تُہۍ پتہٕ ٹریس چھِوکھ کران, یِمن چھُوا تُہۍ امی ساتہٕ یہِ ٹیسٹ کران کِنہٕ کینٛہہ دۄہ پتہٕ؟ ییٚمہِ ساتہٕ اَسہِ کانٛہہ نفر آو پازِٹِو, یہِ نفر چھُ آسان قۄدرٔتی سٲنِس ایڈمنسٹریٹِو کوارنٹیٖن سینٹرس منٛز, صحیح, یا چھُ آسان کُنہِ جایہِ یہِ ہیٚکہِ گرِ تہِ ٲسِتھ, کیٛازِ یہِ ہیٚکہِ ٲسِتھ کنٹیکٹ أمۍ سُنٛد نفر, یا بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ زن کانٛہہ سٔروِس پرووایڈر. أسۍ چھِ سٔروِس پرووایڈرن تہِ آز کل کران, أسۍ چھِ کران کٲم ییٚمہِ ساتہٕ زن یہِ کنٹیکٹ ییٚمہِ ساتہٕ یہِ پازِٹِو نفر آو, یہِ پازِٹِو چھُنہٕ تُلان أسۍ تہٕ یہِ چھِنہٕ أسۍ کران شِفٹ ہاسپِٹل. صحیح, مطلب اَسہِ چھِ کووِڈ کِیر سینٹٲرٕس چھِ سٲنۍ, اَسہِ چھُ کووِڈ کِیر سینٹر ییٚتہِ حظ ییٚتہِ پریٖساباد چھُ اَسہِ ڈیڈِکیٹِڈ کووِڈ ہاسپِٹل, پریٖساباد ہے, پٮ۪ٹھکوٹ میں ہے, ہُپروٗ میں ہم بنانے جا رہے ہیں, یا اِوٕن اَسہِ چھُ کینٛہہ بیڈٕس ڈسٹرکٹ ہاسپِٹلس منٛز تہِ امہِ خٲطرٕ تھٲیمٕتۍ, تِم چھِ لیول 2 خٲطرٕ, یا جیکلے چھُ لیول 2 مطلب گوٚو ییٚتہِ زن نہٕ ییٚتہِ سِمٹومیٹِک ہٮ۪کون أسۍ تھٲیِتھ کانٛہہ نفر, مگر تٔمِس پیٚیہِ نہٕ اَسہِ وینٹِلیٹری سپورٹ دیُن کِہینۍ. سیٖویر لیول سُہ چھُ یِوان لیول 1 منٛز, تَمہِ خٲطرٕ چھِ سکیٖمٕز JBC لایک دیٹ. تہٕ أسۍ چھِ اَمے وِزِ یُتھُے کانٹیکٹ تھوٚو اَسہِ پانَس نِش, أمِس چھِ أسۍ 5 دۄہہِ کران ٹیسٹ. تَمیُک وجہ چھُ أمِس گژھِ نا آسُن وایرل لوڈ, گژھِ اَتھ منٛز چھُ وایرل لوڈ میٹٲرٕس, کیٛازِ اگر أسۍ اَمے دۄہ ٹیسٹ کرو یہِ ہیٚکہِ نیگیٹِو تہِ یہِ زن فالٕس تہِ, یہِ چھِ أسۍ 5 دۄہ أمِس یا 5مہِ دۄہ یا 6مہِ دۄہ کران یُتھُے یہِ وایرل لوڈ أمِس آسہِ, اَسہِ ننہِ یہِ پوٗرٕ پٲٹھۍ یہِ چھا پازِٹِو کِنہٕ یہِ چھُ بالکل. اچھا, وۄنۍ یِم پازِٹِو درٛاے اَکہِ لَٹہِ,
یمن چھو تُہۍ ٹریٹ کران یمن چھُ کینٛہہ کورس آف ٹریٹمنٹ آسان یمن کٔژِ دۄہہِ پتہٕ چھو پتہٕ تُہۍ کران ٹیسٹ یم پازٹو وٕچھ اوتانۍ ٲسۍ گۄڈنٮ۪تھ اَسہِ گایڈ لاینٕز یمن کٔرِو سا 2 ٹیسٹ 2 کنزِکیوٗٹِو ٹیسٹس ٲسۍ پیٚوان یمن کرنہِ وِدِن 24 hours ٲس پیٚوان یمن بیٛاکھ ٹیسٹ کرُن سپوز اگر أمِس اَسہِ 12مہِ دۄہ ٹیسٹ کٔرِو 23مہِ دۄہ اوس پیٚوان بیٛاکھ ٹیسٹ کرُن یا یمن 10مہِ دۄہ تہِ ٲسۍ کُنہِ جایہِ کران پتہٕ ٲسۍ أسۍ 11مہِ دۄہ بیٛاکھ ٹیسٹ کران وۄنۍ چھِ وٕنکیٚنس چھِ اَسہِ یُس زن SOP چھِ اَکُے ٹیسٹ چھُ یِمن کرُن اَسہِ چوٗنٛکہِ وۄنۍ چھِ أسۍ کران کٲم یہِ چھِ 14 دۄہن اَسہِ تھاوُن پانس نِش اسلیے أسۍ چھِ کران زیادٕ سے زیادٕ اتھ ٹیسٹ کران 11مہِ دۄہ یا 12مہِ دۄہ یا 23مہِ دۄہ وٹ ایور یہِ اَسہِ آسان چھُ پنُن حساب کرنہٕ خٲطرٕ جان تہِ بہتر چھُ روزان أسۍ چھِ یِمن 12مہِ دۄہ کران حظ ٹیسٹ یا 23مہِ دۄہ کران ٹیسٹ 14مہِ دۄہ چھُ تمیُک رِپورٹ واتان 15مہِ دۄہ چھِ أسۍ تراوان یِم پتہٕ یَلہٕ اگر یہِ نیگیٹِو آو پتہٕ کیٛاہ چھُو تُہۍ یُتھُے یہِ نیگیٹِو چھُ یِوان یہِ چھُنہٕ تُلان أسۍ تہٕ یہِ چھِنہٕ تراوان أسۍ پتہٕ پننِس ایڈمنسٹریٹِو کوارنٹیٖنس منٛز تھاوان بیٚیہِ أسۍ بیٚیہِ تھاوان یہِ ایڈمنسٹریٹِو گرٕ گژھنُک أسۍ تھاوان اَمہِ موٗجوٗب ایڈمنسٹریٹِو کوارنٹیٖنس منٛز یہِ چھِ سرٛان وان کران ہُہ کران یہِ کران پتہٕ چھِ صُبحن 2مہِ دۄہ گژھان ایز اے فرٛیش گژھان گرٕ أسۍ چھِنہٕ سوزان یہِ مطلب اصل پٲٹھۍ میری بات سمجھ آئی آپ کو تو ایسے نہیں چھوڑتے ہیں اس پر سے استعمال کریں تاکہ یہ گژھِ فریش اب کئی بار ایسا بھی ہوتا ہے کہ کوئی جانا چاہتا ہے اٹ از دا ڈاکٹر جو کہ وہاں پہ ڈیوٹی پہ ہوتا ہے اس کا ڈیسیجن ہوتا ہے کہ اس کو ہوم کوارنٹین میں ہم چھوڑیں ایڈمنسٹریٹو کوارنٹین پہ رکھیں یوزلی اس کو ایک ہی ٹیسٹ ہم کرتے ہیں اور پھر چھوڑتے ہیں بالکل ڈاکٹر صاحب تۄہہِ کٔرٕو ڈیڈِکیٹڈ تہٕ بیٚیہِ یِم ہسپتال ڈیزِگنیٹ چھِ کٔرمٕتۍ تُہنٛدِس ضلعس منٛز ایز کووِڈ سینٹٲرٕس ایز کووِڈ ہاسپِٹلز تِمن ہٕنٛز کتھ تہِ کٔرِو تہٕ بیٚیہِ یِم باقٕے ہیلتھ کِیر فیسلٹیٖز چھِ اتہِ کِتھ ارینجمنٹ چھِ یُتھ زن اتہِ یِم عملہٕ کٲم چھِ کران ڈاکٹر کٲم چھِ کران تِم تہِ روزن سیف اگر پیشنٹس سۭتۍ کانٛہہ اٹینڈنٹ چھُ یِوان سُہ تہِ روزِ سیف یا کانٛہہ پیشنٹ چھُ تٔمِس چھُنہٕ کووِڈ سُہ یی کُنہِ بدلہٕ مرضہٕ کہِ علاج خٲطرٕ سُہ تہِ روزِ سیف تمہِ خٲطرٕ کیٛاہ چھِ تتہِ گۄڈنیُکُے چیٖز ونہٕ بہٕ ییٚمہِ ساتہٕ یِم پازِٹِو پیشنٹ کووِڈ کِیر سینٹرس منٛز تھٲے یا تھٲے اَسہِ یِم ڈیڈِکیٹڈ کووِڈ ہاسپِٹلن منٛز اور چھُنہٕ اِجازت کٲنٛسہِ نفرس اندر اژنہٕ خٲطرٕ أمۍ سٕنٛدِس گرِکِس کِہینۍ اچھا اٹینڈنٹ چھُوکھ نہٕ تُہۍ ایلو کران اٹینڈنس منٛزن ٲس کٲنٛسہِ مجبوٗری مطلب ہی نیڈس ا گاے اراؤنڈ ہم ہی نیڈس اس کے لیے تو ہمارا عملہ ہے ہم کس کے لیے أسۍ خدمت خٲطرٕ تِمن تیار جو عملہ ہمارا ہوتا ہے یُس زن سون عملہٕ چھُ تِمن چھِ پراپر पर्सनल प्रोटेक्टिव इक्विपमेंट से इस्तेमाल अच्छा मतलब उनको होता है वो पीपी पूरा गियर लगा के होता है पूरा वो फेस शील्ड होता है गॉगल होता है उसमें हेड गियर होता है शू कवर होता है उनको पहले तो उनको ही ख्याल रखना है ना वरना थोड़ा ऐसे तिमन ख्याल क्या अगर तिमन रिसोर्सेस अगर तिमन क्या सोनदार मदार इलाज कुछ करे बिल्कुल तो यूजुअली ऐसे ज्यादा ये एसिम्टोमेटिक ही आसान एसिम्टोमेटिक ही आसान कोई इतना नहीं सिम्टोमेटिक होता है सिम्टोमेटिक ऐसे आवड़ में नुकसान तुत क्या एसिम्टोमेटिक अगर एक आध कोई होता है उसको उधर ही हम ट्रीट करते हैं दिवान सिम्टोमेटिक ट्रीटमेंट देते हैं और ठीक हो जाते हैं मतलब उसी अथ मज शिकायत डॉक्टर साहबन हज ये कि यम प्रोटेक्टिव गियर पेवान रिपीटेडली लागन क्या ज्यादा क्वांटिटी अवेलेबल कहें यु जन दो नो प्रोटेक्टिव गियर हेको लगित तथ मुतलिक सह कत सैनिस जिलस मज क्या माशाअल्लाह पूरा अमिच तैयारी ति स्टॉक ति मौजूद पन्निस अमलस इवन कुछ भी लाइन डिपार्टमेंट नफर जन यी सपोज कुछ कोविड केयर सेंटरस मज गई बिजली हज प्रॉब्लम मिसाल आब प्रॉब्लम और नलक वलिस आचुन बिचारस ठीक कर उनको भी तिमन दिवान या इवन तिमन पन डिपार्टमेंट योतान तिहद पूरा ख्याल बह यार लाइन यह मिला जुला कोऑर्डिनेटेड सिर्फ हेल्थ लाइन डिपार्टमेंट डॉक्टर साहब ब्याख वनकन मेजर चैलेंज सह कि यम बाकी मरीज तम गसन सफर गसन क्या फॉर एग्जांपल यमन कोविड कहें बाकी अमराजन मज मुब्तला तिमन गछ वातन मौजून तो मुनासिब इलाज मौलज अमि खतर क्या तुम करान अगर फॉर एग्जांपल कंस एमरजेंसी गई कंस पे हस्पताल अचानक गछुन तमिस पे मेडिकल असिस्टेंस जरूरत तम खतर हस्पताल मज एमरजेंसी ऑपरेशनल फंक्शनल सह सोरे चलान अच्छा सिर्फ चीज तान कर्म कोल्ड सर्जरीज बंद कोल्ड सर्जरीज एमरजेंसी सर्जरी मम्मी की छुटकी डैडी की गुड़िया पल में जो भर दे खुशियों से दुनिया खट्टी मीठी बातें मस्ती मुलाकातें दिल में बसी सबके इस घर की बेटियां
हर घर के हर दिल में बसा अमूल ताजा हमेशा फ्रेश। इस घर की बिटिया ये मतलब बबाली जान बनी। सपोज बिनीजन कह नफर आओ अमिस एक्यूट अपेंडिसाइटिस, हम उसकी सर्जरी करते हैं जी कह तिस प्रॉब्लम कह लगे फ्रैक्चर ग वी ट्रीट हिम वी ट्रीट हिम जी तमिस क्या सह त्रावन तोतान तो या गोब खर जनान गोब खर जनान करान गोडनेथ टेस्ट। बिल्कुल ये अक्सर अहम सवाल कि यम प्रेग्नेंट लेडीज हामिल खवातीन यमन अगर कह पॉजिटिव द्राय यम कोत वक्त रेफर करान या ये कह नेगेटिव द्राय तिम कत वक्त थवान अम खतर कह डेडिकेटेड हॉस्पिटल बे कि डिलीवरी टाइम योत टेस्ट कर अगर कह कुन स्टेजस पे तम तुम टेस्ट कर बह कर इत पे अर्ज ये सात कह हामिल खातून 34 पे 36 हफ्तस मज वातान तो तथ मज कर टेस्ट क्या अगर गोड़े टेस्ट अमिस करो ठीक पत लिखोस अमिस कोविड नेगेटिव यह पता पत अमिस क्युत एक्सपोजर मिले हे पॉजिटिव त इसलिए कर अमिस ये सात अमिस वक्त तैयार क्या यह पता यह कर डिलीवरी यूजुअली टाइम टर्म प्रेगनेंसी तम अमिस टेस्ट करान कोविड पॉजिटिव ये सात अगर यह कोविड पॉजिटिव आय यह तुलान अमे सात कह हस्पताल गवर्नमेंटन अमे खतर थमित सिकिम्स बेमिना डेडिकेटेड कोविड हॉस्पिटल यह पेशेंट करान शिफ्ट तौर या डेडिकेटेड कोविड हॉस्पिटल साने हेल्थ डिपार्टमेंट रैनावारी हॉस्पिटल जेएलएनएम हॉस्पिटल तौर सोजान तो अमिस कह प्रॉब्लम गसान तम सात शिफ्टिंग अमिस नफर बे गोड़े तरह फिक्र यह हसा कोविड पॉजिटिव प्रेग्नेंट लेडी यह नेचुरली गोड़े शिफ्ट कर ताकि अमिस पता अमिस कर जेबी बच युथ तमिस प्रॉब्लम ग गोड़े करो तमिक एहतियाती तदाबीर थो गोड़े वातन हस्पताल ये अमिस पूर अमल टेक केयर ऑफ ओके ओके बेस तुम वनान कि मुस्तकबिलस मज कोशिश करान पन्निस जिलस मज हस्पताल तुथ कायम करने खतर ये हामिल खवातीन खतर डेडिकेटेड स्पेशली तिहंद खतर तथ मुतलिक कोत वज तथ मुतलिक कत चलान सैनिस डायरेक्टरेट ऑफ हेल्थ सर्विसेज कश्मीर समीर जी मुट्टू तिम दे आर ऑन जॉब फॉर इट एंड डिस्ट्रिक्ट एडमिनिस्ट्रेशन तो सोन वर्दी डिविजनल कमिश्नर कश्मीर तिम दे आर वर्किंग ऑन इट तो चूंकि तिमन प्रोग्राम ये हॉस्पिटल सह तुथ हॉस्पिटल सह करान तथ पे कत हेको पन कोविड ट्रायाज बन अमे डिस्ट्रिक्ट खतर तो वी आर ऑन इट एंड इंशाल्लाह जल्दी वी विल डिक्लेयर इट कहाँ पे हम कर सकते हैं। इंशाल्लाह हम उम्मीद करते हैं कि जल्द ही वो कायम हो जाए और लोगों को राहत मिले। अच्छा वन हेतन रिलैक्सेशन पर आई ट्रैवलर आई बाय एयर आय बाय रोड आय यमन ट्रैवलर यम कित वक्त मैनेज करान यमन कत वक्त थवान पत कित टेस्टिंग गसान थोड़ा बहुत वन तो ट्रैवलर मुतलिक वन बह तुम अगर रोड कह तर तमिस सोन डिस्ट्रिक्ट कुलगाम सोन हेल्थ डिपार्टमेंट तथ मुंसलिक अमल तिम लोअर मंडास पे तती करान टेस्टिंग एंड ऑल पे तिम पन्निस क्वारंटाइन सेंटर्स मज थवान ये तिम नेगेटिव नेक्स्ट डे दे गो होम सिमिलरली इत पे एयरपोर्ट वन बह चूंकि एयरपोर्ट डिस्ट्रिक्ट बडगामस मज अत करान युथी और ट्रैवलर आए वनिक तान 13 फ्लाइट 14 फ्लाइट 14 फ्लाइट दोहस तिमन सारे फ्लाइटन मज यम ते ट्रैवलर तिमन तथी एयरपोर्ट पे सैंपल तुलान पे सैंपल तुलान तिम टेस्टिंग फैसिलिटी। डॉक्टर साहब इस एयरपोर्ट्स पे सैंपलिंग करान ये सैंपलिंग खतर तुम पाने अमल तयत डेजिग्नेट कोर्मुत कि बदल कुन पे आमुत अन्न तो यह डिफरेंट डिस्ट्रिक्टों पे टेस्टिंग अमल क्या तीत मच पन्निस डिस्ट्रिक्टस मज कर बिल्कुल इसलिए पन वर्दी डायरेक्टर हेल्थ सर्विस कश्मीर क्या वो so you have pooled in the resources वो पूल right टेस्टिंग अमल यह पूल कोर्मुत इवन डॉक्टर तिमन तुलान सैंपल तथ सैंपल पे तुलान प्रॉपरली अंडर ऑल SOPs तुलान तिम टेस्टिंग फैसिलिटी गसान इंस्टीट्यूट तम खतर आमुत डेजिग्नेट कर शेर कश्मीर इंस्टीट्यूट ऑफ मेडिकल साइंसेज तौर गसान नेक्स्ट डे तिम रिपोर्ट मिलान तीस काल तिम रोजान या एडमिनिस्ट्रेटिव क्वारंटीनस मज या पेड क्वारंटीनस मज दैट इज द चॉइस ऑफ द ट्रैवलर इफ ही और शी वांट्स टू स्टे इन
Administrative quarantine, he is allowed to stay ہمارے there. پاس یہاں پہ ہوٹلس ہے وہاں جاتے ہیں اگر تم پیڈ کوارنٹینس مز گژھو رات کی خاطر ادھر بیچتے ہیں ٹھیک. اور تات مز پتہ نیکسٹ ڈے ٹیسٹ کمز نیگیٹو accordingly we follow the course. Test comes positive اس accordingly ایکٹ کران. اگر وۄنۍ یہِ سانہِ ضلعُک نفر آو یہِ آو ایر یہِ درٛاو پازِٹِو پتہٕ چھِ اَسہِ تِم اطلاع کران اَسہِ چھُ واتان ڈیلی سیمپلنگ رِپورٹ یِتھ پٲٹھۍ ہر کُنہِ انسٹِچوٗٹُک چھُ واتان یا جے بی سی بیمنُک چھُ واتان اَسہِ أسۍ چھِ وٕچھان تَتھ منٛز سٲنۍ ڈِسٹرکٕکۍ کۭتیاہ چھِ تَتھ منٛز چوٗنٛکہِ سون ڈِسٹرک چھُ سوزان پنٕنۍ ڈِسٹرکٕکۍ سیمپلز جے بی سی سکمز بیمنا ہاسپِٹل تور چھِ أسۍ سوزان ٹیسٹنگ تہٕ اِنسچوٗٹ چھُ سوزان ٹریولٲرٕس چھا ٹھیٖک تہٕ اَسہِ چھُ واتان یِہُنٛد رِپورٹ دین أسۍ چھِ سارٹ آوُٹ کران پازِٹِو کَتیُک چھُ کیٛاہ چھُ اگر یہِ ٹریولر چھُ پازِٹِو أمۍ سٕنٛز کنٹیکٹ ٹریسِنٛگ چھِ اَمے ساتہٕ گژھان سٹارٹ. صحیح. ییٚلہِ وۄنۍ لاک ڈاوُن لِفٹ گوٚو اَتھ منٛز درٛاے أسۍ کٲم کار کرنہِ تہِ اَتھ منٛز درٛاے أسۍ گرو نٮ۪بر اوٚتانۍ ٲسۍ أسۍ گرنٕے منٛز ریسٹرکٹِڈ موٗمینٹ ٲس وۄنۍ درٛاے أسۍ کٲم تہِ کرنہِ پھیرنہِ تھورنہِ تہِ تہٕ اَمیُک کیاہ اِمپیکٹا چھُ تۄہہِ باسان تُہنٛدِس ڈِسٹرکس منٛز ییٚلہِ تُہۍ پانہٕ اوبزٲرو چھِو کران لُکھ چھا وُنہِ تہِ تِم گایڈ لاینٕز نارمٕز فالو کران کِنہٕ لُکو دوٚپ ظٲہرا مۄکلیو یہِ کورونا اَسہِ پَزِ نیرُن. پَنُن پَنُن سونٛچ لُکن جی تِم گایڈ لایِنٕز کرنا فالو نہ کرنا فالو دیٹس ایوری ہیز اِٹس اون تھِنٛکِنٛگ لیکِن تِمن کیاہ کوٚر اَسہِ کٲم اَسہِ کوٚر راتھ نہٕ کینٛہہ اوترے دۄن دۄہن اوس اَسہِ تھومُت اَتہِ سٲنۍ ڈِسٹرک مجسٹریٹن اکھ پروگرام بنوومُت ییٚتہِ زن أسۍ سٔروِس پرووایڈرن أسۍ جانکٲری دِمو امہِ اتھ سلسلس منٛز تِتھے پٲٹھۍ گژھِ بلاک لیولہِ پٮ۪ٹھ بلاک لیولہِ پٮ۪ٹھ. میون سوال اوس زِ ایسکلیشن ما گٔے امہِ سۭتۍ مطلب یِم پازٹِو کیسز ما آیہِ زیادٕ آفٹر لاک ڈاوُن تُہُنٛد کیاہ پنُن مُشٲہِدٕ چھُ؟ ہیٚکہِ تہِ تہِ گٔژھِتھ تہٕ ہیٚکہِ تہِ نہٕ گٔژھِتھ سُہ گوٚو یِتھ پٲٹھۍ زن زِ بہٕ وَنہٕ تۄہہِ اَسہِ چھُ تِمن تھومُت ؤنِتھ یِم زن سٔروِس پرووایڈٲرٕس چھِ سٔروِس پرووایڈرن کی ٹیسٹنگ ہم کر رہے ہیں. اچھا سُہ گوٚو گۄڈٕ پٮ۪ٹھٕے سٹارٹ. اچھا یِم لوکل وینڈٲرٕس چھِ سٔروِس پرووایڈٲرٕس چھِ کُنہِ زن چھُ کاندُر چھُ سبزی وول چھُ دُکاندار اہم چھُ نٲیِد کیونکہِ نٲیِد چھُ سُہ کٹٲے سُہ چھُ شیر کران بِلکُل کھوٗر چھِ وۄنۍ تِم بلیڈ لاگان بلیڈ بدلو مگر کھوٗر چھُ زیادٕ خطرٕ یہِ ووٚن WHO تہِ کہِ باربٲرٕس کین بی سایلنٹ کیریئرز آف کووِڈ. باربر چھِ نانوائی چھُ پُج چھِ اِوٕن میڈِکل شاپہٕ وٲلۍ چھِ اَتھ منٛز یِمن سۭتۍ عام لُکن ہٕنٛز انٹریکشن چھِ ریڈٕ وٲلۍ چھِ یِمن چھِ أسۍ سیمپلنگ کران یِمن سٔروِس پرووایڈرن ہٕنٛدۍ بیٚیہِ چھِ یِمن أسۍ سۭتۍ سۭتۍ یِمن اَسہِ کرِ ڈِسٹربیوٗٹ ماسک تہِ یِمن تہٕ بیٚیہِ چھِ تِمن یِمن جانکٲری دۄہے چھِ آسان اَسہِ اعلان کران ڈِسٹرک زن ایڈمنسٹریشن چھِ یا أسۍ تہِ آی سی کوٚر اَسہِ یِمن اَسہِ دِژ یِمن جانکٲری زِ یِتھ پٲٹھۍ ہسا چھُ کرُن مطلب زیادٕ بھیٖڑ باڑ چھنہٕ دُکانس منٛز گژھِ اکھ نفر آسُن بِلکُل صحیح بیٚیہِ چھِ تِمن پوٗرٕ پراپر تھاوُن نا ڈِسٹنس مینٹین کرٕنۍ بیٚیہِ تِمن چھُ ماسک کرُن دے ہیو ٹُو ویر دَ ماسک تِمن چھُ ہینڈ واش سُہ چھُ زیادٕ اہم چاہے صابن ییٚتٮ۪تھ آسہِ آب تہٕ صابن آسہِ ایویلیبل تتٮ۪تھ ہیٚکن آب تہِ ییٚتٮ۪ن نہٕ آسہِ تتٮ۪ن کرن سینِٹایزر بِلکُل ڈاکٹر صٲب تۄہہِ دِژوٕ مُفصل زان پنُن یُس ڈِسٹرکس منٛز تُہۍ کارکردگی وٕنکیٚن کران چھِو سٮ۪ٹھاہ شُکریہ تُہۍ آیِو سٲنِس پروگرامس اَسہِ چھِ پتہ کہِ وٕنکیٚن کۭژاہ ذِمہٕ دٲری چھِ تُہنٛدٮ۪ن شانن پٮ۪ٹھ اَمہِ باوجوٗد آیوٕ تُہۍ سٲنِس سٹوڈیوس منٛز اَمہِ خٲطرٕ سٮ۪ٹھاہ شُکریہ. ناظریٖن اب چونکہ لاک ڈاؤن لفٹ ہو گیا ہے ہمیں یہ نہیں سمجھنا چاہیے کہ خطرہ ٹل گیا خطرہ ابھی بھی بنا ہوا ہے جس کے لیے ہمیں اور بھی احتیاط برتنے کی ضرورت ہے. ایک ایسی حکمت عملی بنانی ہے اس پہ عمل پیرا ہونا ہے جس سے اس وبا سے ہم بچ سکیں خود بھی بچیں اور دوسروں کو بھی بچائیں. آج کے پروگرام کا دورانیہ اپنے اختتام کو پہنچتا ہے. اگلے شمارے میں اور حاضر ہوں گے ایک نئے مہمان کے ساتھ ایک نئے موضوع کے ساتھ کووڈ-19 سے ریلیٹڈ وہ بھی موضوع ہوگا اس پہ بات کریں گے. تب تک کے لیے ہمیں دیجیے اجازت. آپ اپنی صحت کا خیال رکھیے اپنے آس پاس لوگوں کا خیال رکھیے اور ڈی ڈی کشر دیکھتے رہیے. خدا حافظ.